بسم اللہ الرحمن الرحیم۔ السلام علیکم ٹاٹھیو بچو، آز پرو أسۍ سٔتمہِ جمٲژ ہٕنٛز کِتابہِ ہُنٛد سبق، ییٚمیُک ناو چھُ بابا جیتو۔ بابا جیتو زاو 1421 عیسوی منٛز جوٚمۍ صٲب کِس گہار گامَس منٛز۔ یہِ گام چھُنہٕ ماتا ویشنو دیوی ہٕنٛدِ مشہوٗر استھاپن پٮ۪ٹھ زیادٕ دوٗر۔ جیتو اوس لۄکچارٕ پٮ۪ٹھَے نیک کامہِ کران۔ زیادٕ وق اوس دَیہِ سٕنٛدِس عبادتس منٛزٕے گُزاران۔ أکِس بیٚیِس اَتھٕ روٚٹ کرُن، حلال رِزق کماوُن، ظُلمَس تہٕ ظٲلمَس خلاف گٔژھِتھ پننِس زووَس گِنٛدُن، اِنصاف کرُن، بۄچھِ تہٕ فاقہٕ لد کھیاوُن چاوُن تہٕ دیوِ سٕنٛز عبادت کرٕنۍ اوس سُہ زِندگی ہُنٛد مقصد زانان۔ جیتو اوس دَپان، پَرُد تہٕ پَنُن گژھِ ہیوٗوُے زانُن۔ تٔمِس ٲس ماتا ویشنو دیوی ہٕنٛز یَس تہٕ پَس۔ سُہ اوس گنڈول پٲٹھۍ تٔمِس پوٗزان۔ جیتو اوس سیوٚد سادٕ، پٔزۍ زیوٗر تہٕ ظُلمَس خلاف لڑن وول ولویٖر۔ جیتو سٕنٛز رٕژ رٕژ کامہِ تہٕ بُزرگی ہٕنٛدۍ روح رُکاونہٕ وٕچھِتھ ہیوٚت لوٗکو تٔمِس جوٲنی منٛزَے بابا جیتو وَنُن۔ سُہ گوٚو ہمیشہٕ خٲطرٕ اَمی ناوٕ مشہوٗر۔ بابا جیتوہَس ٲس اکھ کوٗر، ناو اوسُس بوا کوٗڈی۔ سۄ تھنہٕ پٮ۪وان پٮ۪وانَے گٔے تسٕنٛز موج ییٚمہِ عالمہٕ۔ اَمہِ سۭتۍ ووت بابا جیتوہَس سخ دۄکھ۔ تٔمۍ رٔچھ سۄ کوٗر کورِ ہن دۄد تہٕ دان۔ جوجی ٲس بابا جیتوہَس ماس۔ أمِس ٲسۍ ستھ نیٚچوۍ۔ تٔمۍ وُچھ لوٗکھ چھِ بابا جیتوہَس عزت کران۔ أنٛدٕرۍ لٔگۍ حسدٕکۍ نار دزنہِ تہٕ لٔگِس ہیتن زاگنہِ۔ رنٛگہٕ رنٛگہٕ دیُتہَس اِزا۔ ٲخرس گوٚو سُہ پنُن گام ترٲوِتھ ژلنس پٮ۪ٹھ مجبوٗر۔ سُہ اوس نہٕ وادس تہٕ لورِ تُلنس لوٚر۔ ژلان ژلان ووت کانٛہہ چکس نکھٕ پنجوڑ گامس منٛز۔ اَمہِ زمانہٕ اوس بھیم دیو سُنٛد نابالغ نیٚچوٗ عجایب دیو جیٚمیُک راز۔ تسٕنٛدِ ناتجرُبہٕ کٲری مۄکھٕ اوس تسُنٛد مام ویٖر سِنٛگھ نہِ مدتہٕ پہٲڑی علاقن ہُنٛد انتظام چلاوان۔ ویٖر سِنٛگھ ہٮ۪نٛگدار تہٕ بابا جیتوہن مٔنٛج تٔمِس کماونہٕ باپتھ کینٛہہ زٔمیٖن، یُتھ اوزکہٕ بیٹھٮ۪س۔ ویٖر سِنٛگھن دِژٕس پھانٛٹھ تہٕ بے بو زٔمیٖن چھلہ۔ اَتھ منٛز ٲسۍ کٔنٛڈۍ تہٕ زنٛڈ۔ پرٛانٮ۪ن کُلٮ۪ن ہٕنٛدۍ کھۄڈ مٔنٛڈۍ، سُرُف، بیٚچ، پل، کھمبٕرۍ اَمبار تہٕ کرٛیٖڈ۔ ویٖر سِنٛگھن سوٗنٛچ زِ اَتھ زٔمیٖنَس بوِ نہٕ کینٛہہ تہٕ جِتوہَس گژھِ کرٛنٛجلہِ آب سارُن۔ معاہدٕ سَپُد زِ یُس فصل اَتھ زٔمیٖن چھَلہِ بوِ، تَمیُک ژوٗرِم حِصہٕ پیٚیہِ بابا جِتوہَس سرکارَس کُن بَرُن۔ دَپان، بابا جیتو زاو آز برونٛہہ 1421 عیسوی منٛز جوٚمہِ صوبہٕ کِس أکِس گامَس منٛز، یَتھ ناو اوس گہار۔ جوٚمِس منٛز چھِ اَکھ صوبہٕ اَکھ، تَتھ منٛز چھِ اَکھ گام اَکھ، تَتھ چھِ ناو گہار، تٔتی زاو یہِ بابا جیتو۔ یہِ گام چھُنہٕ ماتا ویشنو دیوی ہٕنٛدۍ مشہوٗر اَستھاپَن پٮ۪ٹھ زیادٕ دوٗر۔ جوٚمِس منٛز چھِ ماتا ویشنو دیوی ہُنٛد مندر اَکھ، تَتہِ پٮ۪ٹھ چھِنہٕ یہِ زیادٕ دوٗر یہِ گام کِہیٖنۍ۔ جِتوٗ اوس لۄکچارٕ پٮ۪ٹھَے نیک کامہِ کران۔ یہِ بابا جِتوٗ اوس لۄکچارٕ پٮ۪ٹھَے واریاہ نیک کامہِ کران۔ زیادٕ وق اوس دَیہِ سٕنٛز عبادتَس منٛز گُزاران۔ أکِس بیٚکِس اوس اَتھٕ روٚٹ کران، بکار اوس لوٗکَن یِوان، حلال رِزق کماوُن، ظُلمَس تہٕ ظٲلمَس خلاف گٔژھِتھ پنٛنِس زوٚوُس گِنٛدُن، اِنصاف کَرُن، بۄچھِ تہٕ فاقہٕ لد کھٮ۪وُن چاوُن تہٕ دَیہِ سٕنٛز عبادت کَرٕنۍ اوس سُہ زِندگی ہُنٛد مقصد زانان۔ أمِس اوس باسان، أکِس بیٚکِس بکار یُن، حلال رِزق کماوُن، ظُلمَس تہٕ ظٲلمَس خلاف گٔژھِتھ پنٛنِس زوٚوُس گِنٛدُن، اِنصاف کَرُن، بۄچھِ لد، فاقہٕ ہیٚتۍ، بۄچھِ ہیٚتۍ یِم آسَن، تِم کھٮ۪وٕنۍ چاوٕنۍ تہٕ بیٚیہِ دَیہِ سٕنٛز عبادت کَرٕنۍ۔ یہِ اوس أمِس باسان زِندگی ہُنٛد اَکھ مقصد اَکھ۔ جِتوٗ اوس دَپان، پَرُد تہٕ پَنُن گژھِ ہیوٗوُے زانُن۔ جِتوٗ اوس دَپان، پَنُن تہٕ وۄپُر گژھِ زانُن ہیوٗوُے۔ تٔمِس ٲس ماتا ویشنو دیوی ہٕنٛز سخ یَس تہٕ پَس۔ سُہ اوس أمِس ماتا ویشنو دیوی ہٕنٛز عبادت کران، أمۍ سٕنٛز یہِ پوٗجا کران۔ سُہ اوس گنڈُل پٲٹھۍ تٔمِس پوٗزان، سُہ اوس أمِس سخ پوٗجا أمۍ سٕنٛز کران، ماتا ویشنو دیوی ہٕنٛز۔ جیتوٗ اوس سیوٚد سادٕ، پٔزۍ زیوٗر تہٕ ظُلمَس خلاف لَڑَن وول اکھ وَلویٖر اکھ، اکھ بہادُر اکھ۔ جِتوٗ سٕنٛز رٕژ رٕژ کامہِ تہٕ بُزرگی ہٕنٛدۍ روٚف کار وٕچھِتھ ہیوٚت لوٗکو أمِس، جِتوٗ سٕنٛز یِم رٕژ رٕژ کامہِ تہٕ أمۍ سٕنٛز یہِ بہادُری وٕچھِتھ ٲسۍ لوٗکھ أمِس جوٲنی منٛزَے وَنان بابا جِتوٗ۔ سُہ گوٚو ہمیشہِ خٲطرٕ اَمی ناوٕ سۭتۍ مشہوٗر۔ پَتہٕ روٗد سُہ اَمی ناوٕ سۭتۍ مشہوٗر، اَمہِ بابا جِتوٗ ناوٕ سۭتۍ۔ بابا جِتوٗہَس ٲس اَکھ کوٗر، ناو اوسُس بُوا کوڑی۔ أمِس ٲس اَکھ کوٗر اَکھ، تَس اوس ناو بُوا کوڑی۔ سۄ تھَن پٮ۪وان پٮ۪وانَے گٔے تَسٕنٛز موج ییٚمہِ عالمہٕ۔ یُتھُے أمِس یہِ کوٗر زاے تہٕ أمۍ سٕنٛز خانٛدارِنۍ گٔے ییٚمہِ عالمہٕ، سۄ مۄیہِ۔ اَمہِ سۭتۍ ووت بابا جِتوٗہَس سخ دۄکھ۔ تٔمۍ رٔچھ یہِ کوٗر دۄدٕ تہٕ دانہٕ، تٔمۍ رٔچھ یہِ کوٗر واریاہ، خان ماجُر کوٚرنَس واریاہ اَصٕل پٲٹھۍ، کٔرٕن رٔچھِن۔ جوجی ٲس بابا جِتوٗہَس اَکھ ماس، أمِس ٲسۍ سَتھ نیٚچوۍ۔ تٔمۍ وٕچھ لوٗکھ چھِ بابا جِتوٗہَس عزت کران، أنٛدٕرۍ ووٚتھُس ضِد حسد تہٕ اَمہِ سۭتۍ لٔج سۄ أنٛدٕرۍ أنٛدٕرۍ دَزنہِ تہٕ لٔگۍ أمِس ہیتَن زاگنہِ، أمِس سۭتۍ لَڑٲے کرنہِ۔ رنٛگ رنٛگ دیُتہَس اِزا۔ ٲخرَس گوٚو سُہ پَنُن گام ترٛٲوِتھ ژَلنَس پٮ۪ٹھ مجبوٗر۔ أمِس ٲس ماس بیٚیہِ ماستٕر بٲے، یِم ٲسۍ أمِس ستاوان، یِم ٲسۍ أمِس سۭتۍ لَڑٲے کران تہٕ یہِ کوٚرُکھ یِمو مجبوٗر، یہِ ژوٚل اَتہِ اَمہِ گامہٕ منٛز، أمۍ ترٛوو یہِ گام۔ سُہ اوس نہٕ واد وادَس تہٕ لورِ تُلنَس لوٚر۔ سُہ اوس نہٕ اَتھ سۭتۍ، سُہ اوس نہٕ لَڑٲے کران کینٛہہ، سُہ اوس نہٕ واد واد کران کینٛہہ، سُہ اوس نہٕ یِمَن واپَس واتان کِہیٖنۍ۔ ژَلان ژَلان ووت کاہن چَکَس نَکھ پنجوڑ گامَس منٛز، ووت أکِس گامَس منٛز یَتھ ناو اوس پنجوڑ۔ اَمہِ زمانہٕ اوس بھیٖم دیو سُنٛد نابالغ نیٚچوٗ عجایب دیو جوٚمیُک راز۔ اَمہِ دۄہ اوس بھیٖم دیو سُنٛد نیٚچوٗ، یُس نابالغ اوس، تٔمِس اوس ناو عجایب دیو، سُہ اوس جوٚمیُک بادشاہ۔ تسٕنٛز ناتجرُبہٕ کٲری مۄکھٕ اوس تسُنٛد مام ویٖر سِنٛگھ نہِ مدتہٕ پہٲڑی علاقن ہُنٛد انتظام چلاوان۔ ویٖر سِنٛگھ ہٮ۪نٛگدار تہٕ بابا جِتوٗہن مٔنٛج تٔمِس کماونہٕ باپتھ کینٛہہ زٔمیٖن۔ بابا جِتوٗہن مٔنٛج أمِس کینٛہہ زٔمیٖن، ویٖر سِنٛگھن تہٕ بیٚیہِ بابا جِتوٗہن کماونہٕ خٲطرٕ، دوٚپہَس، "اَسہِ دِ کینٛہہ زٔمیٖن، ییٚمہِ سۭتۍ أسۍ رِزِق ہٮ۪کو پَنُن پان، مطلب، پَنُن پان ہٮ۪کو پَکنٲیِتھ، پانَس خٲطرٕ ہٮ۪کو أسۍ رِزِق کمٲیِتھ۔" ویٖر سِنٛگھن دِژ أمِس پھانٛٹھ تہٕ بیٚیہِ بوز، ویٖر سِنٛگھن دِژ أمِس پھانٛٹھ زٔمیٖن، گٔے بنجر زٔمیٖن، یَتھ نہٕ کِہیٖنۍ آسہِ وۄپدان فصل۔ اَکھ زٔمیٖن چھالا اَکھ دِژنَس، اَتھ منٛز ٲسۍ کٔنٛڈۍ زرٛنٛڈ، پرٛانٮ۪ن کُلٮ۪ن ہٕنٛدۍ کھۄڈٕ مٔنٛڈۍ ٲسۍ، سُرٕ، بیٚچ، پَل ٲسۍ، کَنہِ آسہٕ، کرٛیٖڈی ٲس اَتھ منٛز۔ ویٖر سِنٛگھن سوٗنٛچ زِ اَتھ زٔمیٖنَس بَوِ نہٕ کینٛہہ تہٕ بابا جیتوٗہَس گژھِ کرٛنٛجلہِ آب سارُن۔ ویٖر سِنٛگھن سوٗنٛچ زِ أمِس دِمہٕ بہٕ یِہوٚے زٔمیٖن، اَتھ وۄپدِ نہٕ أمِس کِہیٖنۍ تہٕ أمِس گژھِ کرٛنٛجلہِ آب سارُن، یعنی أمِس گژھِ نہٕ حٲصِل کِہیٖنۍ۔ معاہدٕ سَپُد زِ یُس فصل اَتھ زٔمیٖنَس چھَلہِ بوٚیہِ، تَمیُک ژوٗرِم حصہٕ پیٚیہِ بابا جیتوٗ سرکارَس کُن بَرُن۔ اَتھ تھووُکھ یہِ شرط زِ یُس فصل اَتھ زٔمیٖنَس نیرِ، تَمیُک ژوٗرِم حصہٕ اوس بابا جیتوٗہَس دیُن سرکارَس کُن۔ باقی وسلام۔